فِکرِ۔ یُس گریُک خاندار آسہِ، یہِ گژھِ نہٕ سمجھُن کہِ پلوٕے یوت ژھانڈٕنۍ عیالس۔ یِم چھِ دپان، توٚمُل تہِ چھُکھ باسمتی انان۔ یِم چھِ دپان، ٹھوٗل جورٕ ان تہِ چھُکھ ٹرٛیَن منٛز ژھٕنان، سُے گوٚو پوٚزُے، کھیاوناوو۔ سُہ چھُنہٕ گۄناہ۔ اکھ جورٕ منٛگن، زٕ جورٕ تہٕ انُکھ، کانٛہہ پرواے چھُنہٕ۔ نیٚچوۍ مٔنٛج بایِک، دوٚپُس، بایکہِ پٮ۪ٹھ چھُ ایکسیڈنٹس خطرٕ، انُس گٲڑۍ۔ اتھ پٮ۪ٹھ رٹی نہٕ ژےٚ۔ ٹیٖچر تھاوُس، اتھ چھُس کوچِنگ سینٹرس سوزُن، ییٚتہِ پرِ، ڈاکٹر بنہِ۔ مگر مالیا نمازِ وِزِ تُلُن نمازِ، قرآن وِزِ قرآن۔ اگر نہٕ ژےٚ یہِ کوٚرُتھ، نہ حض، قسم بخدا، یتھ گرس منٛز مول چھُ نمازِ گُزار، پتہٕ چھس پاے میون گوٚبُر چھُ بے نمٲز، تیٚلہِ تہِ چھس نہٕ گیٖنۍ کھسان ڈیکس، گۄڈٕ دی کھکھٕڑ أمِس پروردگار، اتھ دی أمۍ سٕنٛدٮ۪ن اولادن۔ ییٚمِس پتہ چھِ میٲنۍ اولاد چھِ بدکٲری منٛز، تیٚلہِ تہِ چھُ ٲخِر ٲس ٹول۔ گۄڈٕ گٔژھِتھ أمِس پروردگار ادٕ اولاد۔ ییٚمِس پتہ چھُ میون نیٚچوٗ چھُ نشہٕ کٔرِتھ کالچن یِوان، تیٚلہِ تہِ چھُ ٲس تھوٚپ دِوان پانس۔ نہ حض، گۄڈٕ دِن کھکھٕڑ أمِس ادٕ أمۍ سٕنٛدٮ۪ن اولادن۔ مول چھُ ذمہٕ دار، سکوٗلُک پرنسپل چھُ ذمہٕ دار، فیکٹری ہُنٛد مٲلِک سُہ چھُ ذمہٕ دار، سُہ چھُ مزدوٗرن نمازِ وِزِ نماز پرنہٕ۔ پرٛٮ۪تھ کانٛہہ سُہ گرٕ وول چھُ ذمہٕ دار، ییٚمِس چھان آے مکان بناونہِ، نمازِ وِزِ ترٛٲوۍ تھا یَلہٕ مزدوٗر کِنہٕ؟ دُکانس پٮ۪ٹھ چھِ مۄہنی زٕ، کیٛاہ چھِ تھٲمٕتۍ؟ تنخواہس پٮ۪ٹھ۔ اللہ تعالیٰ پرٛژھِ، یِمو ٲسیا صرف کپُر کٕنناوان، کِریان کٕنناوان، توٚمُل کٕنناوان، کِنہٕ نمازِ وِزِ دِتھکھ مِنٹ گۄڈٕ، گوٚبرو گۄڈٕ یِیِو نماز پٔرِتھ؟ پرٛٮ۪تھ کٲنٛسہِ تٔمِس دُکاندارس یی پرٛژھنہٕ، ییٚمِس ماتحت کینٛہہ لٔڑکہٕ ٲسۍ کٲم کران، پتہٕ اوسُکھ نہٕ نماز یِوان پرنہٕ۔ پرٛٮ۪تھ کٲنٛسہِ تٔمِس کمپنی مٲلکس یی سوال کرنہٕ، ییٚمِس ماتحت 20 مُلٲزِم ٲسۍ، نمازِ وِزِ ٲس نہٕ چھُٹی میلان۔ سکوٗل پرنسپلس گژھِ سوال، ڈانس کمپٹیشن، میوٗزک کمپٹیشن، تِم اوسُکھ کران، نمازِ وِزِ کتہِ اوسُکھ؟ بیدار۔ پرٛٮ۪تھ کٲنٛسہِ گژھِ سوال، کیٛاہ گژھِ؟ خاندارس گژھِ گرٕ واجنہِ مُتعلق سوال، اور گرٕ واجنہِ تہِ گژھِ خاندارس مُتعلق سوال، أمۍ سٕنٛدِس عزتس کٔرتھا رٲچھ، أمۍ سٕنٛدِس مالس کٔرتھا رٲچھ۔ بہرحال، فَلَنَسْأَلَنَّ الَّذِينَ أُرْسِلَ إِلَيْهِمْ وَلَنَسْأَلَنَّ الْمُرْسَلِينَ۔ پتہٕ فرمان رب برونٛٹھ کُن، یہِ گوٚو سوال جواب۔ پتہٕ فرمان رب برونٛٹھ۔ فَلَنَقُصَّنَّ عَلَيْهِم بِعِلْمٍ وَمَا كُنَّا غَائِبِينَ۔